أزیُک لیسن نِتھ حٲضِر۔ کلاس چھُ ایٹتھ، سبجیکٹ چھُ کشمیٖری تہٕ أزیُک ٹاپک چھُ مانسر۔ یہِ چھُ تُہنٛزِ کِتابہِ منٛز صفہٕ 56 پٮ۪ٹھ۔ تُہۍ تھٲیِو خیال، بہٕ پَرٕ۔ مانسر چھُ اکھ مٲرۍ موٚنٛد سر۔ جوٚم شہرٕ پٮ۪ٹھ چھُ یہِ مشرقس کُن 59 کلوٗمیٹر دوٗر۔ یہِ چھُ تھدٮ۪ن بالن ہٕنٛز کھۄنہِ منٛز قُدرتُک اکھ شاہکار۔ زیچھر چھُس 5 میٖل تہٕ کھجر 1.5 میٖل۔ سنٮ۪ر یوٚدوَے زیادٕ چھُس نہٕ، توتہِ چھِ اَتھ منٛز بجہِ بجہِ گاڈٕ زن تہِ ژھالہٕ ماران تہٕ ژھٮ۪پہٕ ژھارس گِنٛدان آسان۔ کِس بطخ تہِ چھِ اَتھ منٛز گاہے آبہٕ پیٚٹھۍ تہٕ گاہے آبس منٛز دُمبُک دِوان نظرِ گژھان۔ یہِ چھِ اکھ پُرسکوٗن جاے۔ اتھ جایہِ روزنہٕ خٲطرٕ یہِ چھِ اکھ پُرسکوٗن جاے۔ اتہِ چھِ روزنہٕ خٲطرٕ واریاہ کم لرِ۔ وۄنۍ گوٚو، سرکارن چھِ کینٛہہ ریسٹ ہاوُس تعمیٖر کرنٲومٕتۍ۔ دۄہس چھِ اتہِ سٲلانٮ۪ن ہٕنٛز رٔج آسان لٔجمٕژ۔ تاہم چھِ اکثر سٲلٲنۍ دۄہ ڈلوُنُے اتہِ نیرُن ہٮ۪وان۔ سرس أنٛدۍ أنٛدۍ چھُ خۄش یُن سدا بہار کُلۍ تہٕ پوشہِ چمن۔ نکھے چھُ مِنہِ مرٮ۪ن ہٕنٛز اکھ پناہ گاہ تہِ۔ اتھ پناہ گاہس منٛز چھِ مور، تیٖتر تہٕ باقی جنگلی جاناوار تہِ رچھنہٕ یِوان۔ سٲلٲنۍ چھِ سرُک نظارٕ وٕچھنہٕ پتہٕ ضروٗر یہِ پناہ گاہ وٕچھنہِ گژھان۔ بچو، اَمہِ پتہٕ چھِ یَتھ منٛز کینٛہہ نٔے الفاظ، یِم بہٕ تۄہہِ سمجھاونٕچ کوٗشِش کرٕ۔ مٲرۍ موٚنٛد۔ مٲرۍ موٚنٛد گوٚو خوٗبصوٗرت، نُدٕ بوٗن۔ سون سکوٗل چھُ مٲرۍ موٚنٛد۔ یہِ بِلڈِنٛگ چھِ مٲرۍ مٔنٛز، وغیرہ۔ یِتھے پٲٹھۍ گٔے کھوٚن، کھوٚن گٔے کۄچھ، کۄچھ، کھۄنہِ منٛز رچھُن، یِتھ پٲٹھۍ مٲج پننِس بچس چھُ کھۄنہِ منٛز رچھان، أتھۍ چھِ وَنان کھوٚن، کۄچھ۔ قُدرتُک گوٚو اللہ تعالیٰ سُنٛد، رۄبہٕ سُنٛد۔ یعنی مانسر چھُ قُدرتُک اکھ شاہکار۔ ژھالہٕ مارُن گوٚو گرٛایہِ مارُن، وۄٹہٕ تُلنہِ، آبہٕ تٔلۍ پھیرُن، پان پھِرُن، پتہٕ بیٚیہِ آبس تل وسُن۔ تتھ چھِ وَنان ژھالہٕ دِنۍ۔ یعنی اتہِ چھِ نِچہِ، یعنی بجہِ بجہِ گاڈٕ زن تہِ ژھالہٕ ماران۔ ژھٮ۪پہٕ ژھارس گِنٛدُن یا ژھٮ۪پہٕ ژھارس گوٚو ژوٗرن ژانٛجن گِنٛدُن۔ ژوٗرن ژانٛجن، یعنی اتھ چھِ یہِ تہِ ونان أنۍ ژھٮ۪پرِ گِنٛدُن۔ أنۍ ژھٮ۪پرِ گِنٛدنُک مطلب گوٚو، مثال کے طور پر، یہِ چھُ بچہِ گِنٛدان اکھ گیم کہِ أکِس بچس تھاوان چھُ، اکھ بچہِ چھُ بیٚہوان، ہُمن تھاوان چھُ اوٚن دِتھ، اکھ بچہِ چھُ بیٚہوان ژوٗرِ، پتہٕ چھُ تٔمِس گاران۔ أتھۍ چھِ ونان أسۍ ژوٗرن ژانٛجن گِنٛدُن یا ژھٮ۪پہٕ ژھارس گِنٛدُن۔ یعنی اتھ منٛز چھِ یِم بجہِ تہٕ نِچہِ گاڈٕ زن ژھٮ۪پہٕ ژھارس گِنٛدان، یعنی کتھ منٛز؟ مانسرس منٛز۔ دُمبُک دیُن گوٚو ڈٕنٛگ دیُن، آبس تل وسُن، آبس تل روزُن، ڈٕنٛگ دِتھ بِہُن آبس تل، ڈٕنٛگ دیُن۔ لٔر، لٔر چھِ وَنان أسۍ مکانَن، یعنی مکانہٕ، مکان، بِلڈِنٛگ، اَتھ چھِ أسۍ وَنان لَرِ۔ رٔج، رٔج گوٚو لوٗکَن ہٕنٛز ژھٮ۪نہٕ روٚس یُن گژھُن۔ یعنی اَتہِ چھِ مانسر جھیٖل وٕچھنہٕ خٲطرٕ چھِ سٲلٲنٮ۪ن رَج آسان لٔجمٕژ۔ بیٛاکھ گوٚو دۄہ ڈلوُن۔ دۄہ ڈلوُن گوٚو دۄہ لوسوُنٕے۔ دۄہ لوسوُن برٛونٛہہ برٛونٛہہ، تٔتھۍ وَنان أسۍ دۄہ ڈلوُن۔ دۄہ لوسوُن۔ یعنی دۄہ ڈلوُنٕے چھِ اَتہِ سٲلٲنۍ ہٮ۪وان واپس نیرُن۔ خۄش یُن گوٚو خوٗبصوٗرت، ٹوٹھ، شوٗبوُن۔ یعنی یہِ پارک، اَتھ پارکہِ منٛز یِم گُلاب چھِ، یِم چھِ خۄش یِنۍ۔ یَتھ پارکہِ منٛز چھِ گُلاب خۄشوٕنۍ۔ سٲنِس سکوٗلَس منٛز چھِ پارک خۄشوٕنۍ۔ یِتھَے پٲٹھۍ کَرُن چھُ استعمال۔ بیٛاکھ گوٚو مَنہِ مَرٮ۪ن۔ مَنہِ مَرٮ۪ن چھُ اَکھ قٕسمُک جنٛگلی جانوَر اَکھ۔ مَنہِ مٔر چھِ وَنان أکِس قٕسمہٕ کِس جنٛگلی جانوَرَس اَکھ۔ یعنی مانسر جھیٖلَس نَکھَے چھِ مَنہِ مَرٮ۪ن ہٕنٛز اَکھ ژھَپَن جاے۔ آ، ژھَپَن جاے گوٚو پناہ گاہ۔ پناہ گاہ یَتھ أسۍ وَنان، تٔتھۍ چھِ وَنان أسۍ ژھَپَن جاے، ژھَپَن جاے، پناہ گاہ۔ ٹاٹھیو بَچو، وۄنۍ چھِ یَتھ کینٛہہ سوال، یِہُنٛد جواب اَسہِ لیکھُن چھُ۔ گۄڈٕنیُک سوال چھُ، مانسر کَتھ چھُ ناو؟ جواب، مانسر چھُ أکِس سرس ناو۔ دوٚیِم سوال چھُ، مانسر کوتاہ چھُ دوٗر جیٚمہِ پٮ۪ٹھ؟ اَسہِ پوٚر اَتھ منٛز، مانسر چھُ جیٚمہِ پٮ۪ٹھ مشرقس کُن 59 کِلومیٖٹر دوٗر۔ بیٛاکھ سوال چھُ، مانسرس کوتاہ زیچھر تہٕ کھجر چھُ؟ مانسر جھیٖلس چھُ 2 میٖل زیچھر تہٕ 1.5 میٖل کھجر۔ بیٛاکھ سوال چھُ، سرس أنٛدۍ أنٛدۍ کیٛاہ چھُ نظرِ گژھان؟ یعنی اتھ مانسرس، مانسر جھیٖلس أنٛدۍ أنٛدۍ، اتھ سرس أنٛدۍ أنٛدۍ چھُ کیٛاہ کیٛاہ نظرِ گژھان؟ اتھ أنٛدۍ أنٛدۍ چھُ گژھان نظرِ، یعنی جواب گوٚو، سرس أنٛدۍ أنٛدۍ چھِ خۄش یُن سدا بہار کُلۍ تہٕ پوشہِ چمن نظرِ گژھان۔ مَنہِ مَرٮ۪ن ہٕنٛدِس پناہ گاہس منٛز کٕم کٕم جاناوار چھِ رچھنہٕ یِوان؟ یعنی مَنہِ مَرٮ۪ن علاوٕ یِم اتھ پناہ گاہس منٛز چھِ یِوان مور، تیٖتر تہٕ باقی جانور رچھنہٕ۔ ٹاٹھیو بچو، أزیُک لیسن گوٚو یُتُے۔ انشاءاللہ پگاہ سمکھو، پگاہ کرو بیٛاکھ لیسن ہٮ۪تھ بیٚیہِ مُلاقات۔ اللہ تعالیٰ ہس حوالہٕ۔ اللہ تعالیٰ کٔرِنو رٲچھ تۄہہِ تہِ مےٚ تہِ۔ باقی والسلام۔